السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ أکِس دردناک حٲدثَس مُتعلِق، یُس زَن سانہِ کٔشیٖرِ اَندَر چھِ آز آمُت پیش سوپورَس اَندَر۔ یُس تُہۍ سِکریٖنَس پٮ۪ٹھ فوٹو چھِو وٕچھان أمِس بٲے سُنٛد، ییٚمۍ سُنٛد زَن ناو چھُ مُدثر احمد لون۔ دوستو، یہِ بوے گوٚو آز اَکہِ ایٚکسِڈٮ۪نٛٹُک شِکار۔ وَننہٕ چھُ یِوان زِ یہِ ہسا اوس آٹوٗ چلاوان، تَمہِ پَتہٕ گوٚو أمِس ایٚکسِڈٮ۪نٛٹ، یہِ گوٚو أکِس نالَس منٛز، تَمہِ پَتہٕ گٔے أمِس بٲے سٕنٛز ڈیتھ آن سپاٹ۔ چلو دوستو، تۄہہِ برونٛٹھ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو پٕلے، پَتہٕ کَرو برونٛٹھ کُنَتھ کَتھ۔ افسوس دُنیا، کٲنٛسہِ معلوم سمسار سٲتھی۔ افسوس دُنیا۔ سٲری کرو أمِس بٲے سٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ بہٕ چھُس سارنٕے دوستن رِکویسٹ اکھ کران، اگر تۄہہِ منٛز کانٛہہ تہِ چھِ گٲڑۍ یا بایِک چلاوان، آرام سان گژھِ چلاوٕنۍ، تِکیازِ دوستو، آز چھِ واریاہ زیادٕ ایٚکسِڈٮ۪نٛٹ گژھان۔ باقٕے دوستو، تُہنٛز راے کیٛاہ چھِ اتھ بارس منٛز؟ کمنٹ باکسس منٛز لیکھزیو ضروٗر تہٕ ضروٗر۔ چلو دوستو، مِلو بیٚیِس ویٖڈیوَس منٛز۔ اللہ حافظ۔